السلام علیکم۔ تُہۍ ٲسِو سٲری ٹھیٖک؟ آز ہاوو بہٕ وازوان کۄکُر کِتھ کٲٹھۍ چھِ رَنان۔ بہٕ گٔیَس بازر، تَتہِ اوٚن مےٚ کۄکُر، 2 کِلوٗ کۄکُر ہیوٚت مےٚ تَتہِ۔ پَتہٕ اوٚن مےٚ گَرٕ، پَتہٕ کٔرۍ مےٚ تَتھ ژور پیٖس۔ پیٖس کٔرِتھ مۄکلو مےٚ یہِ، وۄنۍ لوٚگ مےٚ یہِ چھَلُن۔ چھَلان چھَس، کوٚرُم صاف صحیح۔ یہِ چھُ آسان ژورنٕے حِصَن منٛز کَرُن، کیٛازِکہِ اَسہِ چھُ آز پَژھٮ۪ن یُن، تَمہِ کِنۍ کوٚر مےٚ ژورنٕے حِصَن منٛز یہِ کَٹ۔ یَپٲرۍ لوگ مےٚ دٮ۪گلِس منٛز آب، کیٛازِکہِ یہِ کۄکُر، اَتھ اوس ژھَٹھ لیٚدرِ آبَس منٛز، تَتھ ترٛوو مےٚ أتی لیٚدرِ پیوٗنٛت، بیٚیہِ ترٛوومَس نُنہٕ پیوٗنٛت۔ وۄنۍ ترٛووُم أکیٛاہ دٮ۪گلِس منٛز کۄکُر، اَتھ اَنو وۄنۍ ژھَٹھ۔ کینٛہہ ما آسٮ۪س أنٛدرٕ مَل وَل چھِ آسان، اَمہِ نوٗنہٕ سۭتۍ چھِ نیران، بیٚیہِ خوٗن ووٗن ما آسٮ۪س کینٛہہ گنٛدٕ، سُہ چھُ نیران اَمہِ سۭتۍ نٮ۪بَر۔ یَپٲرۍ لوگ مےٚ تایہِ منٛز تیٖل۔ یَپٲرۍ لوگ مےٚ تایہِ منٛز تیٖل۔ تیٖل گوٚو وۄنۍ گرم۔ تیٖل گژھِ گژھُن صحیح گرم۔ پَتہٕ ترٛوو مےٚ اَتھ منٛز یہِ کۄکُر۔ یہِ چھِ آسان زٕے پیٖس ترٛاوٕنۍ، کیٛازِکہِ یِم چھِ بٔڑۍ زٕ تان۔ ژور پیٖس ہٮ۪کو نہٕ اَتھ منٛز ترٛٲوِتھ کینٛہہ، کیٛازِکہِ یہِ ہیٚکہِ نہٕ اَصٕل پٲٹھۍ فرٛاے گٔژھِتھ تیٚلہِ کینٛہہ۔ وۄنۍ چھُ یہِ گژھان یہِ فرٛاے۔ وۄنۍ ترٛٲے مےٚ بیٚیہِ زٕ پیٖس اَتھ منٛز۔ فرٛاے مۄکلیو گٔژھِتھ وۄنۍ یہِ۔ گژھان چھِ أکیٛاہ۔ اَتھ چھِ لَگٲنی ٹایم فرٛاے گژھنَس۔ وۄنۍ مۄکلیو یہِ فرٛاے گٔژھِتھ۔ یَپٲرۍ ترٛٲے مےٚ دٮ۪گلِس منٛز تِلہٕ چَمچہٕ زٕ، کیٛازِکہِ یہِ چھُ آسان سَرٕد کَرُن گۄڈٕ تیٖل، کیٛازِکہِ مصالہٕ گژھن نہٕ دَزٕنۍ کینٛہہ۔ گۄڈٕ ترٛٲے مےٚ مَرژٕوانٛگنَس زٕ چَمچہٕ، بٲدیان چَمچہٕ، کَمٕے چھُ آسان ترٛاوُن مصالہٕ، کیٛازِکہِ یہِ چھُ دِوان پَتہٕ زیادٕ ٹیٚچھَر یہِ سیُن۔ زیادٕ مصالہٕ تہِ چھِنہٕ آسان ترٛاوٕنۍ کینٛہہ، یہِ چھُنہٕ صحت خٲطرٕ اَصٕل کینٛہہ۔ اَسہِ ترٛٲے کَمٕے مصالہٕ، کیٛاہ ییٚمہِ سۭتۍ اَتھ تھوڑا مَزٕ ہیوٗ گژھِ۔ مصالہٕ مۄکلٲے اَسہِ ترٛٲیِتھ، اَتھ چھِ آسان أتی آبہٕ قطرٕ تہِ ترٛاوُن پَتہٕ، کیٛازِکہِ اَمہِ سۭتۍ گژھِ نہٕ مصالہٕ دَزُن۔ آبہٕ سۭتۍ چھُنہٕ مصالہٕ دَزان کینٛہہ۔ مصالہٕ مۄکلٲے مےٚ ترٛٲیِتھ۔ وۄنۍ چھِ تھوڑا بہت ترٛاوٕنۍ کینٛہہ۔ وۄنۍ ترٛٲے مےٚ رۄنٛگہٕ پیٖنٛتۍ زٕ۔ وۄنۍ ترٛاوو سَبٕز ٲلہٕ زٕ۔ وۄنۍ ترٛاوو دالچیٖن ہَٹ۔ کَمٕے چھُ آسان ترٛاوُن مصالہٕ، زیادٕ چھُنہٕ آسان ترٛاوُن مصالہٕ کینٛہہ۔ وۄنۍ ترٛوو مےٚ کۄکُر أتھۍ منٛز۔ یہِ چھُ آسان یہِ سورُے رَس اَتھ شرٛوپراوُن، کیٛازِکہِ یہِ چھُ ترٛامہِ پٮ۪ٹھ تھاوُن یہِ کۄکُر۔ فاینٔلی گٔے سٲنۍ ریسِپی تیار۔ وۄنۍ کَرو أسۍ یہِ پَلیٹَس منٛز، کَڑو یہِ نٮ۪بَر کُنَتھ۔ تُہۍ تہِ وٕچھِو کیُتھ چھُ گوٚمُت، ییٚلہِ تۄہہِ پَسنٛد آسیو یہِ گوٚمُت۔ وۄنۍ وٕچھِو تُہۍ یہِ، اَتھ کیُتھ کَلَر چھُ کھوٚتمُت۔ اَصٕل چھا گوٚمُت، یہِ ہیٚکِو تُہی ؤنِتھ، اَصٕل چھا گوٚمُت کِنہٕ نہ۔ اَسہِ گوٚو واریاہ خۄش، اَتھ چھِ سٕمیل تہِ یِوان واریاہ اَصٕل۔ تُہۍ ہیٚکِو نہٕ وٕچھِتھ کینٛہہ، مگر أسۍ ہٮ۪کو وٕچھِتھ۔ وۄنۍ سجاوو یہِ پٮ۪ٹھٕ، ترٛاووس دانہِ وٮ۪ل۔ أتی اگر کینٛہہ ڈرٛاے فرٛوٗٹ تہِ آسہِ گَرِ، سُہ تہِ ہٮ۪کو أسۍ ترٛٲیِتھ سجاونہٕ موٗجوٗب۔ بیٚیہِ اگر کینٛہہ آسہِ اَتہِ ڈرٛاے فرٛوٗٹ وراے فرٛوٗٹ، سُہ تہِ ہٮ۪کو ترٛٲوِتھ۔ اگر تۄہہِ پَسنٛد آسیو یہِ سٲنۍ أزِچ ریسِپی آمٕژ۔